بسم اللہ الرحمن الرحیم۔ آز چھُ اَسہِ کلاس ٲٹھمہِ ہُنٛد سبجیکٹ چھُ اَسہِ کٲشُر۔ ٹاپک چھُ اَمیُک سب ٹاپکٕے جامع مسجد سرینگر، یَتھ أسۍ بٔڑ مٔشیٖد تہِ وَنان چھِ۔ تۄہہِ آسیو واریاہو لٔڑکو یہِ مسجد وٕچھمٕژ تہِ، واریاہ پرٛٲنۍ مسجد، تقریباً 1402 عیسویَس منٛز چھِ یہِ تعمیٖر کٔرمٕژ۔ سلطان سکندر اوس بادشاہ۔ اَتھ چھِ اَکہِ دۄیہِ پھِرِ پَتہٕ نار تہِ لوٚگمُت۔ چھُ ڈوگرا راج ییٚلہِ اوس، پَتہٕ آمٕژ بیٚیہِ تَتھ راج زمانَس منٛز تعمیٖر کرنہٕ، دۄیہِ پھِرِ شہیٖد گٔژھِتھ۔ جامع مسجد مُتعلق پٔرِو تُہۍ کِتابہِ منٛز تہِ کہِ یہِ چھُ مربع چہِ شکلہِ منٛز موٗجوٗد۔ اَمیُک زیچھر چھِ 384 فُٹ، اَمیُک کھجر چھِ 381 فُٹ۔ اَتھ چھُ برٛونٛہہ کَنہِ یُس صحن چھُ، سُہ چھُ 245 فُٹ زیوٗٹھ، 234 فُٹ کھوٚل۔ جامع مسجد اَتھ سرینگرَس یُس بٔڑ مٔشیٖد وَنان تہِ چھِ، اَتھ چھِ 33,333 نفر نماز تہِ پَران۔ یہِ چھِ لٔکرِ ہٕنٛدٮ۪ن تھمَن پٮ۪ٹھ کھڑا۔ اَتھ چھِ 378 تھم، یِمَن پٮ۪ٹھ پَتہٕ پَش چھِ۔ اَمِکۍ تھم چھِ، کینٛہہ تھم 25 فُٹ، کینٛہہ تھم چھِ 50 فُٹ زیٖٹھۍ۔ تھم چھِ، تھمَن تَل یُس چھِ، تَتھ منٛز چھِ کَنٮ۪ن پٮ۪ٹھ چھِ تھم لٔگِتھ۔ دِودٲرۍ چھِ تھم۔ اَتھ کِتابہِ منٛز چھِ اَمی آیہِ کِتابہِ وٲلۍ مٔشیٖد مُتعلِق لیوٗکھمُت۔ تُہۍ تہِ وٕچھِو پَنٕنۍ کِتاب، کِتاب تھاوو أسۍ برٛونٛہہ کَنہِ، پَتہٕ پَرو أسۍ۔ سانہِ خٲطرٕ چھُ ضروٗری اَسہِ چھِ کِتاب پَرٕنۍ تہِ اور سَمجھٕنۍ تہِ۔ جامع مسجد سرینگر، یہِ کیٛاہ چھِ تُہٕنٛز کِتاب، پیج نمبر چھِ 100، پیج نمبر 100 کٔڑِو تُہۍ، تٔتھۍ پٮ۪ٹھ چھِ أکۍ یَتھ پیجَس پٮ۪ٹھ۔ بہٕ تہِ پَرٕ، تُہۍ تہِ تھٲیِو کِتابہِ کُن نظر، کُنہِ جایہِ ما گژھِ مُشکِل کانٛہہ لفظ۔ سرینگرٕچ جامع مسجد بٔڑ مٔشیٖد، اَتھ چھِ برٛیکٹَس منٛز لیکھِتھ۔ یِتھ پٲٹھۍ تہِ چھِ أسۍ وَنان کٲشِر پٲٹھۍ، بَجہِ مٔشیٖد۔ بٔڑ مٔشیٖد بنٲو سلطان سکندرن۔ کٔمۍ بنٲو یہِ؟ سلطان سکندرن 1402 عیسوی منٛز۔ 1402 عیسوی منٛز۔ وُنہِ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسویَس منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ یعنی وۄنۍ اوس نہٕ پوٗرٕ 100 ؤری تہِ گوٚمُت بنوومُت کینٛہہ، تہٕ اَتھ لوٚگ نار۔ نار کر لوٚگُس؟ 1479 منٛز۔ سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن، ییٚمِس ابراہیم مٲگرے ناو اوس، یہِ اوس فوجی کمانڈر اکھ، أمِس کیٛاہ اوس ناو؟ ابراہیم مٲگرے۔ کٔر یہِ مسجد نَیہِ سرٕ تعمیٖر۔ مغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ گوٚو یہِ گٔے پتہٕ مغل دورس منٛز بیٚیہِ اَکہِ پھِرِ شہیٖد۔ تَمہِ وقتہٕ کُس اوس بادشاہ؟ جہانگیٖر۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ۔ یعنی کوٗتاہ ٹایم چھُ اَتھ لوٚگمُت؟ 17 ؤری۔ أمۍ مسجد وٕچھ توٲریٖخی واریاہ سٔنۍ وۄگٕنۍ۔ یعنی توٲریٖخس منٛز یہِ کینٛژھا اُتار چڑاو چھُ آمُت، أمۍ مسجد چھِ تہِ تہِ وٕچھمُت۔ یعنی مطلب گوٚو، تَتھ دورس منٛز ٲس مسجد موجوٗدٕے، یَتھ دورس منٛز ییٚتہِ کینٛہہ حالاتن منٛز اُتار چڑاو گوٚو۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ 1674 عیسوی منٛز بیٚیہِ نارٕ سۭتۍ شہیٖد۔ ترٛیٚیِمہِ پھِرِ، ترٛیٚیہِ پھِرِ چھُ نار لوٚگمُت۔ تہٕ نَوِ سَرٕ تعمیٖر کرنَس لٔگۍ 3 ؤری۔ اورنگزیب سٕنٛدِس زمانَس منٛز لٔگۍ پَتہٕ 3 ؤری۔ ڈوگر مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ از تام، یعنی پٔتِم یُس راج ییٚتہِ اوس، سُہ اوس ڈوگر راج، تٔمی چھِ یہِ کٔشیٖر سٲنۍ کٕنمٕژ تہِ۔ از تام آیس کۭتۍ پھِرِ مرمت کرنہٕ، دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ اتھ اوسمُت چھُ امہِ برونٛہہ بُرزٕ پش، یعنی کاغذ لگٲیِتھ۔ جامع مسجد چھِ مقٲمی مُسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مثال۔ یعنی فن، ہُنر، کسب، یہِ چھُ زبردست اتھ چھٲیِتھ۔ مسجد چھِ شمال جنوب اندٕ 384 فُٹ زیٖٹھ، 384 فُٹ زیچھر۔ تہٕ مشرق مغرب اندٕ چھِ 381 فُٹ کھجر، یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ شٲمِل چھِ۔ یہِ چھُ سورُے کینٛہہ یاد تھاوُن۔ جامع مسجد ہُنٛد زیچھر چھِ 384 فُٹ، جامع مسجد ہُنٛد کھجر چھِ 381 فُٹ، یعنی 3 فُٹن ہُنٛد چھُ فرق۔ یِتھے پٲٹھۍ یُس اتھ صحن چھِ، سُہ چھُ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل۔ چھُ یاد تھاوُن۔ امہِ حساب چھِ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلایہِ چالہِ مسجد۔ کٔشیٖرِ منٛز چھَنہٕ امہِ چالہِ کٕہٕنۍ تہِ مسجد۔ اتھ منٛز چھِ اکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ یہِ روزیو تۄہہِ اصل پٲٹھۍ یاد، 33 چھِ پانٛژِ لٹہِ، 33,333 نماز پران۔ فرشس چھِس محرٲبۍ سیرِ وتھرٲوِتھ، یعنی یُس فرش امیُک چھُ، تتھ چھِ سیرٮ۪ن ہُنٛد فرش۔ مسجد ہُنٛد پش چھُ 378 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ اَمِکۍ تھمب کۭتیاہ چھِ؟ 378۔ تھمب چھِ 25 پٮ۪ٹھ 50 فُٹ تام تھٔدۍ۔ أڑۍ تھمب چھِ 25 فُٹ، أڑۍ چھِ 50۔ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھِ لپیٹ 7 فُٹ۔ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کنہِ ژٔکِس پٮ۪ٹھ رٹنہٕ آمُت۔ تلہٕ چھِ گۄڈٕ کٔنۍ لٲجمٕژ، تتھ پٮ۪ٹھ چھِ تھمب، تاکہِ یہِ دۄدرِ نہٕ کینٛہہ۔ تلہٕ چھِ ہٮ۪کان فرشس انسان آب ترٲیِتھ، ییٚلہِ لٔکٕر تلہٕ چھِ آسان آبس منٛز، سُہ چھُ دۄدران۔ جامع مسجد چھِ شخصی راج نِش آزٲدی پرٛاونٕچ تحریٖک ہُنٛد اکھ اہم مرکز روٗزمُت۔ شخصی راج یُس ییٚتہِ ختم گوٚو، تَمہِ آزٲدی ہٕنٛز تحریٖک ہُنٛد چھُ اکھ اہم مرکز۔ یِتھ پٲٹھۍ تۄہہِ یَوٕ پوٚرُو خانقاہ معلیٰ مُتعلق، تَتہِ چھِ سُہ پلیٹ فارم موٗجوٗد، یَتھ پلیٹ فارمَس پٮ۪ٹھ تَمہِ وقتٕکۍ تِم شہیٖد کرنہٕ آیہِ آزٲدی لڑنہٕ وٲلۍ۔ باقی پَرو برٛونٛہہ کُن۔